أمۍ بچن ووٚن أمِس، "بابا، یہِ کیٛاہ؟" دوٚپنس، "کاو۔" دوٚیمہِ لٹہِ ووٚننس، "بابا، یہِ کیٛاہ؟" دوٚپنس، "کاو۔" ترٛیٚیمہِ لٹہِ ووٚننس، "بابا، یہِ کیٛاہ؟" دوٚپنس، "کاو۔" مولانا روم لیکھان، ونان ونان گوٚو یہِ بچہِ أمِس 100 لٹہِ۔ مٲلِس گوٚو ونان ونان یہِ بچہِ کٔژِ لٹہِ؟ مگر مول ونان ہر کُنہِ بارٕ، ہر کُنہِ لٹہِ، دپان، "ووٚنمَے آ زُو، ووٚنمَے آ گاش، لوٚگ سا یا یِمن کتھٕ کرنس، لوٚگ سا یا بلاے، ووٚنمَے آ زُو پنُن۔" یہِ نہٕ أمِس ونان مےٚ کھٔژ شرارت، یا یہِ نہٕ أمِس ونان روب ہا گوٚو۔ وۄنۍ ییٚلہِ یِہوٚے مول گوٚو بُجرس منٛز، وۄنۍ گٔے بِچٲرِس مٲلِس أچھن ہٕنٛز بینٲیی کمزور۔ وۄنۍ گوٚو أمِس بوزنٕچ سماعت کمزور۔ وۄنۍ چھُنہٕ بِچور نہ یہِ بوٗزتھٕے ہٮ۪کان تہٕ نہ چھُ وٕچھتھٕے ہٮ۪کان تَمہِ آیہِ۔ مولانا روم لیکھان، دَپان، یِہوٚے بچہٕ درٛاو اَکہِ دۄہ۔ أمۍ دوٚپ أمِس، أمۍ مٲلۍ دوٚپنَس، "میٛانہِ گوٚبرا، بہٕ آس ییٚتہِ تنٛگ، مےٚ نِتا کُنہِ جایہِ چکرس، مےٚ کرناوتا اورٕ یورٕ چکر۔" فرماوان، أمۍ تُل یہِ پنٕنۍ اولادن، واتنووُن أکِس جایہِ، کُلِس پٮ۪ٹھ اوس بِہِتھ کاو۔ مول ووٚتھ نیٚچوِس، دوٚپنَس، "گوٚبرا، مےٚ وَن تا، کُلِس پٮ۪ٹھ ہا چھُ کیٛاہ تام بِہِتھ، مےٚ نا چھُنہٕ لبنَے یِوان، مےٚ وَن یہِ کیٛاہ؟" نیٚچوٗ ووٚتھُس، "بابا، یہِ ہا چھُ کاو۔" دوٚیمہِ لٹہِ ووٚننس، دوٚپنس، "گوٚبرا، بہٕ ہا چھُس گوٚب بوزان، تھڑا وَن تا تھدِ پٲٹھۍ، مےٚ وَن تا یہِ کیٛاہ؟" دوٚیمہِ لٹہِ ووٚننس، "یہِ ہا چھُ کاو۔" ترٛیٚیمہِ لٹہِ ووٚن مٲلۍ بچس، دوٚپنس، "گوٚبرا، بیٚیہِ وَن تا، مےٚ نا بوٗز، ہنا وَن تا زورٕ۔" دوٚپنس، "بوزنہٕ چھُے نا یِوان، لبنہٕ چھُے نا یِوان، ییٚلہِ نہٕ بوزان چھُکھ، تیٚلہِ کیٛازِ چھُکھ کلام کران؟" مٲلِس ووٚتھ چشمو کِنۍ اوٚش۔ أمۍ کٔڑ یِہوٚے کاغذ پٔتٕر اَتھٕ منٛز نٮ۪بر، یۄس بچپنس منٛز أمِس بچس ٲسٕن۔ أمۍ بچن دوٚپنس، مٲلۍ دوٚپنس، "گوٚبرو، اَکہِ دۄہ اوسُکھ ژٕ میانٮ۪ن نۄمن پھیٚکٮ۪ن پٮ۪ٹھ سوار، یپٲری انیمکھ مےٚ ژٕ۔ ژےٚ ووٚنتھم اَکہِ لٹہِ نہٕ کینٛہہ، دۄیہِ لٹہِ نہٕ کینٛہہ، ترٛیٚیہِ لٹہِ نہٕ کینٛہہ۔ دوٚپتھم، ہاں بالیا، مےٚ وَن یہِ کیٛاہ؟ بہٕ اوسَے ہرِ لٹہِ وَنان، گوٚبرا، یہِ ہا چھُ کاو۔ دوٚیمہِ لٹہِ تہِ ووٚنُتھ، پتہٕ دوٚپمَے، یہِ ہا چھُ کاو۔ ژوٗرمہِ لٹہِ تہِ ووٚنُتھ، دوٚیمہِ لٹہِ تہِ ووٚنُتھ۔ گوٚبرٕ میٛانیو، ونان ونان ہا گوٚکھ ژٕ 100 لٹہِ، مگر مےٚ نا کھٔژ شرارت، مےٚ نا کوٚرُے ژےٚ روب، مےٚ نا ووٚنمَے نہٕ بُرٕ بلہٕ، مےٚ ہا ووٚنمَے وُنہِ دۄیی لٹہِ، ترٛیٚیمہِ لٹہِ کھٔژ یا شرارت، ترٛیٚیمہِ لٹہِ گوٚو یا ژےٚ غصہٕ کھوٚتِتھ۔" ہتا یِہوٚے ہا فرموو مولانا رومن، یِہوٚے حالت چھِ گٔمٕژ وٕنکٮ۪ن سٲنۍ۔ أسۍ چھِنہٕ پننٮ۪ن والدینن قدر کران، أسۍ چھِنہٕ پننِس مٲلِس تہٕ ماجہِ قدر کران۔ کر ماجہِ قدر، واللہ قدر کری ذاتِ پاکہِ حضرتِ۔ ماں باپ کا کہنا مانو میرے جوانو، میرے عزیزو، ماں باپ کی قدر کرو، ماں باپ کی ریسپیکٹ کیا کرو، ماں باپ کی میانیو جوانو عزت دیا کرو۔ ییٚمۍ مٲلِس عزت دیُت، تٔمۍ کٔمِس دیُت عزت؟ گوٚو نبی تاجدارن فرمو، اگر مول آسہِ کھڑا، بچہِ گژھِ نہٕ توٚتام بِہُن، یوٚتام نہٕ کُس بیٚہہِ۔ اگر مول آسہِ برونٛٹھ برونٛٹھ پکان یا پتھ پتھ آسہِ پکان، نیٚچوٗ آسہِ برونٛٹھ، کوٗشِش گژھِ کرٕنۍ مٲلِس ترٛاوٕنۍ برونٛٹھ کُن جاے۔ پتہٕ پکُن پتہٕ پتہٕ کٔمِس؟ ہم کر رہے ہیں؟ أسۍ چھا کران؟ أسۍ چھِ مٲلسٕے برونٛٹھ کنہِ سگریٹ چٮ۪وان۔ أسۍ چھِ مٲلسٕے برونٛٹھ کنہِ بے حیٲیی کران، بدکٲری کران۔ مول آسان بِہِتھ، یہِ آسان یورٕ میسیج کران۔ مول آسان بِہِتھ، یہِ آسان یورٕ ویڈیو کالنگ کران۔ أمِس ما پتہ؟ أمِس چھُنہٕ مٲلۍ سٕنٛدِ خیالٕے۔ أمِس چھُنہٕ مٲلۍ سُنٛد کانٛہہ احساسٕے۔ اس لیے دیٖن چھُ اَسہِ کیٛاہ تام ہیٚچھناوان۔ اللہ تعالیٰ چھُ اَسہِ کیٛاہ تام ونان۔ رب فرماوان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے ایمان والیو، ییٚلہِ اسلامس منٛز دٲخل گژھِو، اتہِ گژھِو مکمل۔ کیٛاہ گژھِو؟ اوٚڑُے نہٕ کینٛہہ۔ ولا تتبعوا خطوات الشیطان۔ یِمو اتباع کٔر کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ یِمو اتباع کٔر شیطان سٕنٛز۔ یِمو شیطان بنوو دوست، یِمو شیطان بنوو یار۔ تِمن کیٛاہ فرمووُکھ؟ فرمووُکھ، انہ لکم عدو مبین۔ پروردگارن فرمونکھ، یہِ چھُ تُہُنٛد ننہِ وان کیٛاہ؟ أمِس سۭتۍ نہ لٲگۍ زِن یاران کینٛہہ، أمِس سۭتۍ نہ لٲگۍ زِن دوستان کینٛہہ۔ اگر دوستان چھُے کرُن، اے بلبلِ شیدا، جانے بکن پیدا، تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفا۔ کر وفادٲری۔ اے میانہِ جوان، ول وفادٲری کری جناب محمد۔ کھول قرآن مجید، اللہ تعالیٰ چھُ فرماوان قرآن مجیدس اندر أکِس انسانس، افحسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون۔ کیا أکِس انسانس چھا یہِ پتہ کہ أسۍ کٔرۍ خداین پٲدٕ، وۄنۍ ہیٚیہِ نہٕ اَسہِ خداے حسابٕے؟ کیا أمۍ گُزٲرا پنٕنۍ زندگی امہِ آیہِ کہ بہٕ کوٚرُس خداین ظٲہرا یوں ہی پٲدٕ، وۄنۍ ہیٚیہِ نہٕ مےٚ اللہ تعالیٰ؟ کیا اکھ انسان چھا یہِ سمجھان، بہٕ آس ظٲہرا پانے، مےٚ دِژٕکھ أچھ تہٕ اتھ أچھ آسہِ نہٕ مےٚ حسابٕے، مےٚ دِژ خداین زبان تہٕ اتھ زبٲنۍ آسہِ نہٕ مےٚ حسابٕے، مےٚ دیُت اللہ تعالیٰ ہن نعمت، یِمن نعمتن آسہِ نہٕ مےٚ حسابٕے؟ نو۔ بلکہ اللہ تعالیٰ چھُ فرماوان، دوٚپنَے، اے انسان، ثم لتسألن یومئذ عن النعیم۔ دوٚپنَے، ییٚمہِ دۄہ بہٕ ژےٚ ہر کُنہِ نعمتس متعلق کیٛاہ ہٮ۪مہٕ سوال کری ژےٚ ذاتِ پاکہِ حضرتِ، کیٛازِ چھُکھ نافرمٲنی کران؟ کیٛازِ بنیوکھ ژٕ نافرمان؟ کیٛازِ بنیوکھ ژٕ بے حیا؟ مہر صٲبا، ژےٚ ہا گژھی سوال۔ اس لیے امہِ سوال خٲطرٕ روٗزِ کیٛاہ تیار۔ رب فرماوان، افحسبتم انما خلقناکم، کیا یہِ انسان چھا یہِ سمجھان کہ بہٕ کوٚرُس پروردگارن پٲدٕ تہٕ ظٲہرا ہیٚیہِ نہٕ مےٚ وۄنۍ سُہ کیٛاہ حسابٕے؟ کیا أمِس انسانس چھا یِہوٚے گُمان، ظٲہرا ہیٚیہِ نہٕ مےٚ خداے حسابٕے؟ عبثا وانکم الینا لا ترجعون۔ کیا یِمن چھنا پتہٕے اسہِ چھُ ییٚمہِ دُنیا نیرُن؟ کیا یِمن چھا یہِ مرُن گوٚمُت مٔشتٕے؟ کیا یِمن چھنا یہِ قبر یادٕے؟ اللہ تعالیٰ فرماوان سورہ یونسس اندر بیٚیہِ جایہِ، فرمون، ان الذین لا یرجون لقاءنا ورضوا بالحیاة الدنیا واطمأنوا بها والذین هم عن آیاتنا غافلون۔ اللہ تعالیٰ فرمان، ان الذین لا یرجون لقاءنا، تِم لُکھ یِم دپان ظٲہرا اسہِ چھُنہٕ ییٚمہِ دُنیا نیرنُے، تِم لُکھ یِمن باسیو ظٲہرا دُنیاہسٕے منٛز چھےٚ زندگی گُزارٕنۍ، اسہِ چھُنہٕ ظٲہرا وۄنۍ ییٚمہِ دُنیا نیرُن، اسہِ چھُنہٕ ظٲہرا انتقالٕے کرُن، یِمن لُکن چھُ یِہوٚے پتہ۔ مگر اللہ تعالیٰ فرماوان، ورضوا بالحیاة الدنیا، یِم گٔے رٲضۍ کتھ؟ یِمن مٔشِتھ گوٚو کُس؟ عقبیٰ۔ یِمن مٔشِتھ گوٚو خدا، یِمن مٔشِتھ گٔے قبر، یِمن باسیو ظٲہرا چھُ وۄنۍ اسہِ روزُن کتہِ؟ دُنیا۔ ورضوا بالحیاة الدنیا، یِمن باسیو یِم گٔے رٲضۍ کتھ؟ دُنیا۔ واطمأنوا بها، اللہ تعالیٰ فرمان، بیٚیہِ باسیو یِمن اطمینان چھُ کتہِ؟ واطمأنوا بها والذین هم عن آیاتنا غافلون۔ دوٚپُن، ییٚلہِ وۄنۍ یِمن نصیحت کرن وٲلۍ چھِ نصیحت کران، یہِ نصیحت چھنہٕ یِمن ہٹہِ بۄن وسان۔ یِم چھِ دپان، مولوی چھُ ڈوٚلمُت۔ یِم دپان، بب چھُ ڈوٚلمُت۔ یہِ چھُ ونان اَسہِ کیٛاہ؟ نماز پر۔ یِم چھِ بب سۭتۍ پتہٕ کڑان لیٚکھہٕ۔ دپان، وۄنۍ ہے بب أچھی وٹہِ ہے، وۄنۍ ہے مول مرِ ہے، پتہٕ کرٕ ہا بہٕ کٲم، عٲشہِ زندگی گُزارٕ ہا۔ مگر أمِس ما پتہ، رب چھُے ژےٚ وٕچھان، سُہ نہ چھُے پتہٕ ژےٚ عٲش دِوان کرنہٕ۔ اس لیے میانیو جوانو، تِم لُکھ یِم دپان، اسہِ چھُ دُنیاہسٕے منٛز روزُن، ٲخرت گوٚو تِمن مٔشتٕے، ورضوا بالحیاة الدنیا، تِمن باسیو دُنیہٕچ زندگی چھِ اعلیٰ، واطمأنوا بها، تِمن باسیو اطمینان چھُ ییٚتی۔ مگر اللہ تعالیٰ فرماوان، ییٚلہِ وۄنۍ یِمن برونٛٹھ کنہِ قرآن یِوان پرنہٕ، ییٚلہِ وۄنۍ یِمن اللہ تعالیٰ سُنٛد کلام یِوان پرنہٕ، ہے متا کٔرتو یتھ دُنیا سۭتۍ محبت، متا زٲنۍتون یہِ دُنیا اعلیٰ، متا زٲنۍتون یہِ دُنیا پھالا۔ کیازِ اللہ تعالیٰ چھُ فرماوان، کل من علیہا فان۔ دوٚپنَے، یہِ دُنیا چھُ فنا گژھن وول، یہِ دُنیا چھُ نیست نابوٗدی گژھن واجیٚنۍ۔ اے میانہِ جوان ول، ژےٚ ییٚمہِ دُنیاہُک چھُے طمع تہٕ کیٛازِ؟ اللہ تعالیٰ فرماوان، اولئک الذین، دوٚپُن، یِم چھِ تِم لُکھ، یِم چھِ تِم لُکھ، یِمو دُنیاہَس ترجیح دِژ، یِمن دُنیاہَس منٛز باسیو دُنیاہٕچ زندگی چھِ اعلیٰ۔ والذین هم عن آیاتنا غافلون، اولئک مأواہم النار۔ رب دپان، یِمنٕے لُکن ہٕنٛدِ خٲطرٕ چھُ مےٚ تھوٚمُت جہنم۔ یِمنٕے لُکن ہٕنٛدِ خٲطرٕ چھُ مےٚ تھوٚمُت۔ یِمنٕے لُکن دزن، یِمے دزن جہنم کِس نارس۔ میانہِ خدایا، کیازِ؟ دوٚپُن، میانہِ طرفہٕ چھُنہٕ یِمن یہِ نار۔ تیٚلہِ کیٛاہ حض میانہِ پروردگار؟ اللہ تعالیٰ کرن بیان، بما کانوا یکسبون۔ دوٚپُن، یہِ نہ چھُنہٕ میانہِ طرفہٕ یِمن یہِ جہنم، بلکہِ جہنم چھُ یِمن پننیو اعمالو۔ یِم یِمو عملہٕ کرِ، امے برعکس چھُ یِمن کیٛاہ میلیومُت؟ مگر اگر أسۍ نیک بنو، اَسہِ کیٛاہ دی خداے؟ دِیِن حض جنت۔ دُنیا تہِ گژھِ آباد۔ تاجدارن فرمو، ییٚمۍ دُنیاہس منٛز دُنیہٕچ طلبدٲری کٔر، ییٚمۍ دُنیاہس منٛز دُنیا زون اعلیٰ، اہن حض میانہِ نبی علیہ السلام فرمون، أمِس چھُ اللہ تعالیٰ تتھ دُنیہکِس غمس منٛز کران مبتلا، ییٖتِس کالس نہٕ تٔتھۍ غمس منٛز چھُ گژھان ہلاک، تیٖتِس کالس چھُنہٕ أمِس پروردگار امہِ غمہٕ منٛز آزاد کران کینٛہہ۔ لیکن میرے نبی نے فرمایا، جس نے دنیا کے بدلے آخرت کی ترجیح دی، آخرت کو اعلیٰ جانا، اس نے سوچا مجھے مرنا ہے، مجھے قبر میں جانا ہے، اس نے غلط نہیں کرنا، مجھے شراب نہیں پینا، مجھے جوا نہیں کھیلنا، مجھے ڈرگس نہیں کرنا، مجھے منشیات کے قریب نہیں جانا، کیونکہ مجھے دنیا سے جانا ہے، مجھے مرنا ہے۔ أمِس روٗد ہمیشہ یاد ذاتِ پاکِ حضرت اللہ، أمِس روٗز ہمیشہ یاد قبر، أمِس روٗز ہمیشہ یاد ٲخرتُک دۄہ۔ نبی تاجدارن فرمو، جس نے آخرت کو ترجیح دی، اس کے لیے اللہ دنیا بھی بہتر کرتا ہے اور آخرت بھی بہتر بناتا ہے۔ ٲخرت یاد کرنہٕ سۭتۍ چھُ دۄنوَے چیٖز بنان بہتر، لیکن دُنیا یاد کرنہٕ سۭتۍ چھُ دۄنوَے چیٖز گژھان بگڑ جان۔ اس لیے پزِ دُنیاہس منٛز اسہِ ٲخرتس کیٛاہ دِنۍ؟ ترجیح۔ ٲخرت زانُن اعلیٰ۔ رب فرماوان، یِمن چھا پتہ ظٲہرا ہٮ۪مہٕ نہٕ بہٕ یِمن کیٛاہ حساب؟ أيحسب الإنسان أن يترك سدى۔ دپان کیٛاہ انسان چھا یتھ گُمنڈس منٛز؟ قرآن چھُو نہٕ پران۔ اللہ تعالیٰ فرماوان، کیٛاہ انسان چھا یتھ تقدمس منٛز، یتھ گُمنڈی منٛز، کہ شاید ہیٚیہِ نہٕ مےٚ پروردگار کیٛاہ حسابٕے، کہ بہٕ یِمہٕ آزاد ترٛاونہٕ کوٚت؟ جہنم، جنتس۔ بہٕ مرٕ یورٕ تہٕ گژھٕ جنتس۔ ایسا نہیں ہے میرے جوانو۔ نبی تاجدارن فرمو، ییٚلہِ گۄناہ گار نیران، بے نمٲزۍ نیران، شرٲبۍ نیران، بد کردار نیران ییٚمہِ دُنیا۔ اہن حض میانہِ نبی علیہ السلام دوٚپُن، یہِ چھُ پتہٕ پننٮ۪ن یِمن اقاربن ونان، ہو مےٚ مت دیٖتو سرٛان، مےٚ مت دیٖتو غسل۔ کیٛاہ دلیل؟ أمِس چھِ اَمی ساتہٕ یِوان سٲری معاملات ہاونہٕ۔ أمِس چھِ مرنہٕ وِزِ یِوان سٲری معاملات ہاونہٕ۔ یہِ چھُ دپان پننٮ۪ن یارن، مےٚ مت دیٖتو سرٛان، مےٚ مت دیٖتو غسل، مےٚ مت کھٲرتو اذان پیٚچہِ پٮ۪ٹھ۔ اللہ فرماوان، یُتھُے أمِس جنازٕ پران، یہِ دپان، ہو مےٚ مت نیٖتو مزارس کُن، مےٚ مت نیٖتو قبرِ کُن۔ اللہ فرمو تاجدارن، ییٚلہِ أمِس گۄناہ گارس قبرِ کُن چھُ پکناوان، یہِ قبر چھِ ونان ربس، میانہِ ربا، یہِ مت انتن یور۔ خدایا، یہِ مت انتن یور۔ میانہِ پروردگارا، یہِ گۄناہ گار مت انتن یور۔ رب چھُس دپان، اے قبر، کیٛاہ دلیل، کیٛاہ وجہ؟ یہِ چھَس دپان، میانہِ رب، بہٕ ٲسَے پاک زمین، مگر أہنٛزو عملو کٔرسَے بہٕ ناپاک۔ میانہِ خدایا، بہٕ اوسُس پاک ضمیٖر، مگر أمۍ کوٚرُے مےٚ پٮ۪ٹھ گۄناہ، أمۍ چوٚوُے مےٚ پٮ۪ٹھ شراب، أمۍ لوگُے مےٚ پٮ۪ٹھ زار گِنٛدُن۔ اے میانہِ خدایہِ، مت انتن یور۔ تاجدارن فرموو، ییٚلہِ أمِس گۄناہ گارس قبرِ منٛز چھِ تراوان، دپان، لحد چھِس بند کران، کتہِ چھِس میٚژ پٮ۪ٹھ تراوان؟ سٲری نیران پنٕنۍ یار دوست رفیٖق امہِ قبرِ پٮ۪ٹھ واپس۔ حضورو فرموو، یہِ میت چھُ یِمن نیرن والٮ۪ن ہٕنٛز آواز بوزان۔ یہِ چھُ یِمن نیرن والٮ۪ن ہٕنٛز، یُتھُے یہِ آواز بوزان یِمن نیرن والٮ۪ن ہٕنٛز، یہِ چھُ کرٛٮ۪کھ دِوان قبرِ منٛز، بابو، بایہِ میانیا، میانیو دوستو، مےٚ کٔڑتو ییٚمہِ قبرِ منٛز نٮ۪بر، مےٚ چھُ دم گژھان۔ مےٚ نا اوس نہٕ انہِ گٹہِ بیہنس یِوان آے۔ مےٚ کٔڑتو نٮ۪بر ییٚمہِ قبرِ منٛز، مےٚ گوٚو دم ییٚتہِ۔ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ چھِس ونان، او آواز دِوان والیا، او کرٛٮ۪کھ دِوان والیا، ونے نا تنہٕ، ونے نا پروردگارن میٲنۍ پکڑ چھے بڑٕ مضبوٗط، مگر ژےٚ ما مونُتھ، ژےٚ ما تھووُے خیال، ژےٚ ما گوٚوُے کانٛہہ خیالے؟ ژےٚ ٲسٕے اذان گژھان، الصلاۃ خیر من النوم، مگر ژٕ ما اوسُکھ نماز پران؟ ژےٚ اوسُے ونان صُبحٲے مُؤذِن، ولا نِندرِ کھۄتہٕ چھے بہتر نماز، ولا قرآنٕچ تلاوت کر، ولا اللہ تعالیٰ سُنٛد یاد کر، مگر ژےٚ ما گوٚوُے خیال، ژےٚ ما روٗدُے ییٚمہِ چیٖزُک خیال؟ ولا وۄنۍ ہاوے بہٕ ژےٚ کُس چھُ عذاب، کیُتھ چھُ یہِ قبرِ ہُنٛد عذاب آسان۔ تاجدارن فرمو، یہِ قبر چھِ وٹنہٕ یِوان، دٔچھِنۍ لرکٲنۍ چھِ أمِس کھوورِ لرکانہِ منٛز اژان، کھووُر لرکٲنۍ چھَس دٔچھنہِ لرکانہِ منٛز اژان۔ یہِ چھُ کرٛٮ۪کہٕ دِوان۔ توے فرمووُے میٲنۍ علمدارِ مُلکِ کشمیٖرن رحمت اللہ تعالیٰ علیہ، فرمونَے، تلہٕ چھُے زیُستَے، پٮ۪ٹھٕ چھُکھ نژانو، ونتہٕ مالہِ وندٕ کیت پژان چھُے۔ عذابِ قبرس کون چھُ کھوژانو، ونتہٕ مالہِ اندٕ کیت روژان چھُے۔ علامہ اقبال رحمت اللہ علیہ فرماوان، دپنے، وہ ایک سجدہ جسے تو گراں سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ ولا میانہِ جوانا، پر نماز، نجات دی ذاتِ پاکِ حضرت۔ مگر کرو کیٛاہ؟ دُنیہٕچ لالچ، دُنیہٕچ حرص، دُنیہُک تقدم، دُنیہُک تمام چیٖز چھِ أکِس اِنسانس غٲلب گٔمٕتۍ۔ أمِس چھُ مٔشرومُت خۄدا تہِ تہٕ خۄداے سُنٛد۔ جوانو۔